أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. میں شاہدہ میڈم، ایم ایس زچل دارا، میرے پیارے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ. میانو گوبرا آز اس پرون تریمی جماعت ہند انگلش کتاب، تو ٹاپک سون نینا اینڈ دا بیبی سپیرو. اس پتمہ پھر نینا تو بیبی سپیرو گو سر بچن ہند ٹاپک اس پرون یہ آز پرو اس تم برو آئی سی said the mother. Maane bola me maaj vannas me wush. They are just beginning to get their feathers. Da panch am chola lakat lakat thul maz adramit am star bachel nera cha lakat lakam cha sang gona gai pat ki usi nera cha am thul maz am chama lakt lakte feathers gai pak am chola lakt lakt pak ewa and growing up makes them so ہینگری پتہ چھ پتہ یہ لۄکُٹ آسہِ یِم چھِ یا لۄکُٹ آسہِ چھِ تھوڑا تھوڑا بڑا تِمن چھُ بۄچھِ تہِ لگان یِمن تہِ یِم تہِ لٔگۍ بٔڑۍ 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 کمجاد ہی گژھنہِ یِمن لٔج یِم پکھ ہِش اِن تہٕ یِمن تہِ لٔج بۄچھِ لاگنہِ. آل ڈے لانگ دے کرایِنگ پرٛٮ۪تھ دۄہس سٲرسٕے دۄہس ٲسۍ تِم کران چیٖپ چیٖپ آسکِنگ فار فُڈ پنٕنہِ غذا خٲطرٕ ٲسۍ تِم چِرو چِرو آسان دۄہس کران. آی سی میانے دیکھا سیٹ دَ مَدر ماجہِ ووٚننَس مےٚ وٕچھ اِف وُے گو دَ ہول پٕلیس وِل بی لاکٹ نہ یہِ چھَس وَنان یہِ بَچہِ دَپان چھَس اگر أسۍ گژھو یِمَن اوس گژھُن ہور خاندرَس منٛز اگر أسۍ تور گژھو تہٕ ییٚتہِ روزِ سورُے بنٛد اینڈ ہاو وِل پاپا اینڈ مما سپاروز فیٖڈ دِیَر بٲڈٕس. دَپان چھِ یِمَن یِمَن بیبی سُپارَن کُس اَنہِ پَنُن مول موج اوس اَنان تِمَن غذا یِمَن کِتھ پٲٹھۍ اَنہِ سُہ غذا. او نینا ماجہِ ووٚننَس نینا کرٛایڈ دَ مَدَر ماجہِ کوٚر أمِس سۭتۍ دوٚپمَس میٛانہِ گوٚبرا کیٚنٛہہ چھُنہٕ پَرواے گِوِنٛگ ہَر اےٚ ہَگ. تٔمۍ کوٚر أمِس سۭتۍ نالمُت. کَتھ سۭتۍ کوٚرُن؟ پنٛنہِ کورِ سۭتۍ نالمُت. اِز دیٹ واے یوٗ ڈونٛٹ وانٹ ٹُو گو دَ ٹُو دَ ویڈِنٛگ؟ اَمے موٗجوٗب چھُکھ نہٕ ژٕ ہٮ۪کان اور ویڈِنٛگ منٛز گٔژھِتھ، اَتھ خاندرَس منٛز چھُکھ نہٕ ژٕ اَمے موٗجوٗب مانان گژھُن کِہیٖنۍ. بَٹ دیٹ اِز نو پرٛابلِم. یہِ چھِنہٕ کانٛہہ پرٛابلِمٕے ایٹ آل. یہِ چھُنہٕ کٕہٕنۍ پرٛابلِم. وی وِل ہیو دَ وِنڈو اوپٕن. أسۍ تھاوو یِمَن دٲر یَلہٕ تہٕ یِمَن اَنہِ پَنُن مول موج غذا اَپٲری کِنۍ تہٕ کھیٛاو. بِہِو خۄدایَس رسوٗلِ خۄدایَس حوالہٕ، کٔڑِو پَنٕنۍ کاپی تہٕ لیکھِو پَنُن یہِ پیج تہٕ بیٚیہِ کٔرِو یاد.